کیٛازِ تکبر کِس حالتس منٛز ہیٚکہِ نہٕ انسان منزلس وٲتِتھ۔ خطرناک چیٖز چھُ یہِ، اللہ تعالیٰ دِیِن نجات۔ یہِ چھُ اصلس برباد ژھٕنان کٔرِتھ کہِ مےٚ نِش چھُ کیٛاہ تھامَتھ، ہُہ چھُنہٕ کِہیٖنۍ۔ تہٕ دوٚپنَس، کِتاب تھاو ؤٹِتھ، 40 چِلہٕ کڑ۔ کٔتۍ کڑ؟ مگر یہِ نہٕ کِتابن کُن کرکھ۔ یہِ بہٕ وَنے تِژٕے ہن کٔرۍ زِ۔ یِم بہٕ کلمات دِمے، سۄے ہن کٔرۍ زِ بس۔ سبحان اللہ۔ 39 چِلہٕ چھُ چلان، اَمہِ پتہٕ کٔژ روٗدۍ؟ یہِ ما چھِ لۄکٕٹ کتھ؟ 1600 دۄہ چھِ لگ بگ یِم یِوان۔ 1600 دۄہ أکسٕے جایہِ۔ بالس نِش چھِ گۄپھ، أتی چھِ بِہِتھ چِلس منٛز، بنڈٕ پوٗرِس اندر۔ 39 چِلہٕ چھُ چلان، کٕمن تام پیوٚو مسلہٕ، اتھ چھُنہٕ کُنہِ جوابٕے نیران۔ یِم آیہِ گۄپھِ نِش۔ حضرت، مسلہٕ حض پیوٚو۔ پیٖرن چھَنہ نصیحت کٔرمٕژ کِتاب وٕچھزِن کِہیٖنۍ۔ تہٕ دوٚپنکھ، گرِ چھُ لایبریری منٛز تفسیٖر مدارک، یہِ أنِو یوٗرۍ۔ یِمو اننو تفسیٖر مدارک، بابا داوود خاکین دیُت جواب۔ تہٕ پیٖر کتہِ، أمِس ٲس پتہ حالاتن ہٕنٛز سٲرٕے۔ محبوب العالم ما چھِ لۄکٕٹ شخصیت؟ کوہِ مارانُک شہنشاہ، یہِ چھُ کوہِ مارانس بِہِتھ کٔشیٖرِ سٲرسٕے، جموں کشمیٖرس نظارٕ وٕچھان، أتی بِہِتھ، کُس کتہِ چھُ، کیٛاہ چھُ کران۔ تہٕ أمِس ییٚلہِ نظر پیٚیہِ تہٕ أمۍ سوٗزُس شیٚچھ۔ دوٚپنَس، أمِس بابا داوودس ؤنۍ زیو وۄنۍ کُنہِ جایہِ درسگاہ ورسگاہ پرناوکھ یِم بچہِ وچہِ کُنہِ جایہِ، یِہوٚے، تہٕ یور ییٖزِ نہٕ وۄنۍ مےٚ نِش دُبارٕ کینٛہہ۔ اَسہِ چھِ گژھان پرابلم، اَسہِ ییٚلہِ پیٖرس گژھو، أسۍ گژھو کالہِ پٮ۪ٹھ صُبحس تام عرشس واتٕنۍ۔ اگر نہٕ پیٖرن اصل پٲٹھۍ اورٕ وٕچھ، ہے، اَتہِ چھُنہٕ عزتٕے۔ اگر نہٕ پیٖرن سلام اصل پٲٹھۍ کٔر، بیٚہنووُن پانس لرِ، نہ، اَتہِ چھُنہٕ۔ اَسہِ پَزِ اولیاہن ہٕنٛز تاریٖخ پَرٕنۍ۔ شاہ ہمدان یُس اَسہِ بٲنی مُسلمٲنی چھُ، سید خاندانُک، نبی پاکن دوٚپُس، مےٚ نِش ہیٚککھ نہٕ وٲتِتھ، گۄڈٕ کھس ہیٚرِ۔ حضرت، ہیٚر کۄس چھم؟ دوٚپنس، شیخ محمود مزدقٲنیَس نِش گژھ۔ ییٚلہِ توٚت گوٚو، پیٖر ژھانڈان ژھانڈان ووت، یہِ وٕچھُن ٹیب دِوان چپنہِ اَمہِ ساتہٕ۔ خدایا، کیٛاہ وٕچھُن؟ ٹیب دِوان بوٗٹس کِنۍ چپنہِ۔ کیٛاہ پتہ با امیر کبیر، چونکہ سید خاندان، یُتھ علام، أمۍ ٲسۍ علوم مۄکلٲمٕتۍ بظٲہِر پٔرِتھ، دِلہِ مبارکس منٛز ما گوٚو خیال، أمِس پیٚیہِ اَتے نظر۔ دوٚپنس، سید صٲب ؤلِو، اگر خٲدِم بٔنِتھ، اگر مخدوٗم چھُے بنُن، بہٕ کرے خدمت، وَلہٕ بیٚہہ میانہِ جایہِ۔ اگر مخدوٗم چھُے بنُن، وَلہٕ بیٚہہ، بہٕ کرے، بیٚہہ میانہِ جایہِ، بہٕ روزے خٲدِم۔ ژٕ چھُکھ اولادِ رسوٗل، ژٕ چھُکھ نہٕ لۄکٕٹ شخصیت۔ مگر اگر تربیت خٲطرٕ آکھ خٲدِم بٔنِتھ، تیٚلہِ پیٚیی میٲنِس یتھ دربارس، یتھ خانقاہس یِم پٔژھۍ یِوان چھِ، تِہنٛدۍ بوٗٹھ پیٚنے ٹھیٖک پٲٹھۍ تھاوٕنۍ سایڈس سنبھٲلِتھ۔ تُہۍ چھِو حض ییٚتھۍ؟ یوٚتام نہٕ اِنسان سٕنٛدِ نفسُک یہِ بُت، تکبرُک بُت پھٕٹہِ، توٚتام واتہِ نہٕ یہِ مٔنٛزلَس کُن۔ انا، بہٕ چھُس کیٛاہ تام، یہِ چھَس بربر تبٲہی، ختم گژھِ، کُنہِ لایق روزِ۔ ییٚتہِ چھُ فنا، أتھۍ اناہَس چھُ ژھٕنُن فنا کٔرِتھ۔ بہٕ چھُس کچھ نہیں۔ بس یُتُے چھُ وَنان، بہٕ چھُس نہٕ کِہیٖنۍ۔ کچھ بھی نہیں میرے پاس۔ دَپان، ییٚمِس یہِ تَگہِ وَنُن، بہٕ چھُس نہٕ کِہیٖنۍ، یہِ ووت مٔنٛزلَس۔ علمہٕ کِس بارس منٛز چھِنہ اکھ قول یہِ تہِ دپان، ییٚمِس یہِ تگہِ، یُس یہِ علم ہیٚچھِ، مےٚ نہ سا چھے پتہ کینٛہہ، نصف علم کوٚر أمۍ حٲصِل۔ یُس یتھ منزلس واتہِ کہِ یہِ ونہِ، مےٚ نہ سا چھے پتہ کینٛہہ۔ تُہۍ دٔپِو، نہ حض، یہِ کیٛاہ مطلب گوٚو پتہ آسُن؟ ؤنِو واللہ چھُو۔ کۭتیاہن مولوین ہٕنٛز شکایت آیہِ اَسہِ، یِمن چھُ سوال یِوان۔ أمِس چھُ گژھان یہِ پانس باسان حد کہِ عزت، اگر نہٕ بہٕ اتھ ٹوٗٹا پھوٗٹا جواب دِمہٕ۔ آسہِ نہٕ پتہ کِہیٖنۍ صحیح، مگر انٮ۪س اورٕ یورٕ کینٛژھا۔ کیازِ؟ لُکھ دپن، أمِس چھےٚ ذرا پتہٕے۔ خبر یہِ چھا گژھان واریاہن جاین کِنہٕ کِہیٖنۍ۔ اوے آو وننہٕ، یُس یہِ ہیٚچھِ ونُن کہِ مےٚ نہ سا چھے پتہ، أمۍ ہیوٚچھ نصف علم۔ اللہ اکبر۔ مگر یوٚت اتھ منزلس واتُن، یہِ ما چھُ یہِ سب کے بس کی، یہِ چھُنہٕ مُمکِنٕے۔ ییٚلہِ أمِس أنٛدرٕ گۄڈٕ بُت پھُٹمُت آسہِ انٲنیتُک، ادٕ ہیٚکہِ یہِ ؤنِتھ کُنہِ مسلس عوامس تھی، مےٚ نہ سا چھے اَمِچ پتہ کینٛہہ۔ نتہٕ چھِ أمِس باسان، مےٚ ژھیٚنۍ نسٕے۔ لُکھ دَپن، ہے، أمِس چھُنہٕ مسلے پتہ۔ خۄداے روزٮ۪س نہٕ، لُکن ہُنٛد روزٮ۪س ڈر، لُکھ گٔژھِم نہٕ وَنٕنۍ، ییٚمِس چھَنہٕ پتہ۔ اوے دوٚپُن، یُس یہِ وَنُن ہیٚچھِ کہِ مےٚ چھے نہٕ پتہ، یہِ ووت منزلس۔ أمۍ پھُٹروو نصف بُت پنُن انا، انا۔ آ، مسلس آسہِ اصل پٲٹھۍ پتہ، زانکٲری آسہِ، یہِ ہیٚکہِ أمِس چھُ حُکم تیٚلہِ وَنُن۔ البتہ تور مرور کرٮ۪س پننہِ نستی ہُنٛد عزت بچاونہٕ موٗجوٗب، یہِ چھُس تبٲہی۔ تہٕ بابا داوود خٲکیَس دوٚپ رہبرن، کُنہِ جایہِ گٔے زِ کوٚت؟ درسگاہ۔ تتہِ پرنٲوزٮ۪کھ یِم قٲیدٕ وٲیدٕ، یور ٲسۍ زِ نہٕ یِوان۔ یہِ ژےٚ ییٚتہِ اوسُے رٹُن، تہِ روٚٹُتھ نہٕ ژےٚ۔ یہِ ژےٚ پوٚرمُت اوسُے، ژےٚ کیٛاہ اوسُے کرُن؟ مگر بابا داوود خٲکیَن تہِ ژھُن نہٕ دربار ترٲیِتھ کینٛہہ، سُہ تہِ اوس درٛامُت ژھانٛڈنہِ کینٛہہ۔ تٔمۍ دوٚپ، دوٚپُن، پیٖرس منٛگو معٲفی، پیٖر سُنٛد آرڈر کیٛاہ؟ دوٚپنس، نٔے 40 چِلہٕ ییٚلہِ کڑکھ، پتہٕ یی زِ مےٚ نِش۔ اتھ کڑنووُن نٔے 40 چِلہٕ بابا داوود خٲکہِ۔ پتہٕ کیٛاہ ووٚن بابا داوود خٲکۍ ییٚلہِ پتہٕ منزلس ووت؟ کیٛاہ دوٚپنَے پتہٕ؟ دوٚپُن، شُکر للہ حال من ہر لحظہ نیکوتر شدہ است۔ دوٚپُن، وۄنۍ چھُ شُکر خۄدایس کُن، وۄنۍ چھُ ہر لمحہ، ہر لحظہ میون حال نیکٕے نیک بنان وۄنۍ۔ مگر کنہٕ پٮ۪ٹھ؟ شیخ شیخان، شیخ حمزہ تا مرا رہبر شدہ است، ینہٕ مےٚ پنُن پیٖر بنیو حضرت محبوب العالم۔ تنہٕ چھُ مےٚ دۄہ کھۄتہٕ دۄہ حال کیٛاہ گژھان؟ بہتر گژھان۔ وۄنۍ وٕچھِو بہتر کتھ حالس وَنُن اوس کتہِ؟ قاضی القضات چیف جسٹس کُرسی پٮ۪ٹھ ووٚتھ، پیٖرن لاگنو گاسہٕ پوت ہورٕ، بیٚیہِ دوٚپنس یتھ لاگ یہِ چمڑٕ۔ اتہِ چھُ پکان أکِس جایہِ گُرِس چھُ تھپھ کٔرِتھ۔ اتہِ ٲسۍ لُکھ، یپٲرۍ یہِ پکان اوس، ییٚمہِ دۄہ یہِ چیف جسٹس اوس، یِم ٲسۍ أمِس welcome کران، پوش چھکان، خوش آمدید کران۔ ییٚلہِ أمِس پیٖرن دوٚپ، یپٲرۍ چھُ نیرُن، آز چھِ میٲنِس گُرِس کرٕنۍ تھپھ، لاکم چھے کرٕنۍ تھپھ، أمۍ دپان کوٚر یہِ یِتھ پٲٹھۍ۔ اتہِ ٲسۍ نا لُکھ؟ کٕم لُکھ؟ أمۍ کوٚر یی۔ پیٖر چھُس نا وٕچھان۔ دوٚپنس، وُنہِ چھُے نہٕ پھُٹمُت یہِ کینٛہہ۔ وُنہِ چھُے نہٕ پھُٹمُت۔ وُنہِ چھُے باسان بہٕ چھُس کیٛاہ تامَتھ۔ یِمن لُکن برونٛہہ کنہِ گٔے مےٚ یِہوٚے بے عزتی ہِش۔ کتہِ اوسُس بہٕ چیف جسٹس، کتہِ چھُس بہٕ أکِس مٔتِس فقیٖرس آز گُرِس کٔرِتھ تھپھ۔ وُنہِ چھُے نہٕ پھُٹمُت أنٛدرٕ کینٛہہ۔ وُنہِ لگی ٹایم۔ پتہٕ ییٚلہِ دوٚیمہِ دۄہہِ پتہٕ برونٛٹھ کُن پکنووُن، تربیت ٲس نا چالو، تربیتس منٛز اوس، اتھ اوس سٹیج، اتھ چھُ ٹایم لگان، یہِ ما چھُ کالہٕ پٮ۪ٹھ صُبحس تام گژھان، یہِ چھُ لگاتار۔ لگاتار ییٚلہِ کٲم یی کرنہٕ، یِہوٚے چھُ منزلس واتان۔ اگر یہِ اَڑِ لٔکی لاوُڑ ژھیوٚن تہٕ مۄکلیو، أمِس کیٛاہ حٲصِل گژھِ؟ کچھ مِلہِ نہٕ۔ لگاتار اوس تربیتس منٛز، پتہٕ ییٚمہِ دۄہ، پتہٕ اَتہِ اوس سرینگر نیرُن، کوہ ماران پٮ۪ٹھ اوس اوٗنتۍ پانپر یُن، اَمہِ دۄہ چھُ وۄٹہٕ تُلان تُلان وۄنۍ بابا داوود خٲکی۔ أمِس چھِ لُکھ وۄنۍ اورٕ تہِ وٕچھان، یورٕ تہِ وٕچھان، مگر یہِ چھُنہٕ وۄنۍ کٲنٛسے وٕچھان، یہِ چھُ وۄنۍ پننِس پیٖرس وٕچھان۔ آز چھِ خوشی مناوان، آز چھُس بہٕ پیٖرس پننِس گُرِس کٔرِتھ لاکمہِ تھپھ۔ اتہِ چھُنا پھُٹمُت وۄنۍ ہُہ، وۄنۍ چھِ أمِس باسان بادشاہی یِہوٚے، وۄنۍ چھَنہٕ أمِس ہُہ بادشاہی باسان، آز چھِ أمِس وۄنۍ باسان بادشاہ بنیوس بہٕ وۄنۍ اصلی روحٲنی بادشاہ۔ تہٕ لہذا نیک لُکن ہٕنٛز صحبت چھِ سانہِ خٲطرٕ واریاہ بہتر انشاءاللہ۔ نیک لُکن ہٕنٛز مجلس چھِ بہتر۔ أسۍ کرو یِہوٚے ارادٕ انشاءاللہ، چونکہ صوت الاولیاء چھُنہٕ لۄکُٹ مِشن کینٛہہ۔ سٲنۍ امام چھُنہٕ، یہِ چھُنہٕ صرف مسجد تام محدوٗد کینٛہہ۔ تُہۍ چھِو اَکہِ بجہِ تحریٖک، بجہِ تنظیٖم ہٕنٛدۍ ایز اے، کیٛاہ وَنو اَتھ، ترجمان اَمِکۍ، سپیکر اَمِکۍ۔ تُہۍ چھِو ییٚمِکۍ نموٗنہٕ، تُہۍ چھِو ییٚمِکۍ پہچان، تُہۍ چھِو ییٚمِکۍ سیمپل۔ تُہُنٛد حال گژھِ واریاہ بہتر آسُن۔ حال تہٕ قال یَتھ وَنان چھِ، قال تہٕ حال گژھِ ہیوٗ اِنسانَس آسُن۔ یہِ گژھِ نہٕ زیٚوِ وَنُن اَکھ کَتھ، دِلہٕ وَنہِ بیٛاکھ کَتھ، أنٛدرٕ آسہِ لُکَن برونٛہہ کَنہِ آسہِ اَکہِ حِساب، أنٛدرٕ کَنہِ آسہِ بیٛاکھ حِساب۔ تہٕ لہذا میٛٲنۍ گُزٲرِش چھِ، یہِ پروگرام اٹینڈ کَرُن چھُ تۄہہِ سارنٕے ضروٗری انشاءاللہ۔ أسۍ وٕچھو ییٚمِچ ترتیٖب کِتھ پٲٹھۍ بَناوو فی الحال بیٚیہِ تہِ۔ فی الحال چھُ اِرادٕ انشاءاللہ 15 دۄہہِ بعد۔ تۄہہِ چھا تٲیٖد سٲری کَران انشاءاللہ رحمان؟ تۄہہِ چھا مُفیٖد پروگرام باسان انشاءاللہ یہِ؟